السلام علیکم پیارے بچوں، آج میں ساتویں جماعت کے بچوں کو سرینگر سے کرگل تک پڑھانے جا رہی ہوں۔ گوٚبرو، راتھ پرنو مےٚ اَمہِ لیسنُک گۄڈٕنیُک حصہٕ، آز پرناو بہٕ اَمیُک دوٚیِم حصہٕ۔ گۄڈٕنِکِس لیسنَس منٛز پوٚر اَسہِ یہِ گۄڈٕنِکِس حصَس منٛز کہِ اَسہِ کیٛاہ کیٛاہ چھُ سرینگرٕ پٮ۪ٹھٕ کرگِل تامَتھ، کوتاہ دوٗر چھِ، کٔژ ضلعہٕ چھِ اَتھ کرگِلَس، تہٕ اَتھ اَسہِ کُس رسٲیِل چھُ اور گژھنہٕ خٲطرٕ، أسۍ کُس کُس چیٖز چھُ، گٲڑۍ چھِ اور پَکان، تہٕ یہِ کوتاہ دوٗر چھِ سرینگرٕ پٮ۪ٹھ۔ آز پَرو أسۍ اَمیُک دوٚیِم حصہٕ۔ بسم اللہ الرحمن الرحیم۔ سونمرگ ایک چھوٹی سی وادی ہے جو سربا فلک پہاڑوں، چیڑ اور دیودار کے سرسبز اور بلند بالا درختوں اور خوبصورت سبزہ زاروں کے لیے کافی مشہور ہے۔ یہ جگہ سیاحوں کے لیے باعث کشش ہے۔ اس وادی کے بیچوں بیچ ایک ندی بہتی ہے، جس کا پانی بلور کی طرح صاف و شفاف ہے۔ یہ ندی اس مقام کے قدرتی حسن کو چار چاند لگاتی ہے۔ لداخ جانے والی گاڑیاں یہاں تھوڑی دیر رکتی ہے۔ تقریباً 1 گھنٹے کے سفر کے بعد بالتھل نام کا ایک چھوٹا سا گاؤں آتا ہے۔ سونمرگ اور بالتھل کشمیری لفظ ہے۔ سونمرگ کے معنی سونے کی چراگاہ اور بالتھل کا مطلب ہے پہاڑ کے نیچے۔ یہ جگہ چاروں طرف سے آسمان کو چھوتے ہوئے پہاڑوں سے گھری ہوئی ہے۔ گوٚبرو، دَپان یُس یہِ سۄنہٕ مرگ چھِ، یہِ ہسا چھِ اکھ لۄکُٹ اکھ وادی اکھ۔ یہِ چھِ گوٚبرو، اَتھ وادی منٛز چھِ کیٛاہ بٔڑۍ سربو فلک گوٚو واریاہ تھٔدۍ پہاڑ۔ تہٕ چیٖڑ گوٚو اکھ کُل اکھ، درخت اکھ۔ تہٕ دَپان اَتہِ چھِ بٔڑۍ بٔڑۍ کُلۍ، یہِ چھِ بَڑیو بَڑیو کُلیو سۭتۍ یہِ پہاڑ ؤلِتھ۔ تہٕ بیٚیہِ چھِ یہِ واریاہ خوٗبصوٗرت۔ دَپان یہِ چھِ پنٛنہِ اَمہِ خوٗبصوٗرتی سۭتۍ، اَمہِ سبزہ زار سۭتۍ واریاہ مشہوٗر گوٚمُت۔ دَپان یہِ جاے چھِ، اور چھِ زیادٕ سیاح یِوان۔ سیاح مطلب گوٚو تِم یِم سٲلٲنۍ چھِ آسان۔ أسۍ مانو یِتھ پٲٹھۍ أسۍ چھِ گژھان، أسۍ چھِ وَنان بَچَن وَلہٕ ایٚکٕسکرشَن گژھو۔ یِتھَے پٲٹھۍ کہِ أسۍ چھِ کینٛہہ جایہِ چُنان۔ یِتھَے پٲٹھۍ دَپان اور چھِ زیادٕ سیاح یِوان۔ تہٕ کیٛازِ؟ یہِ چھِ واریاہ مشہوٗر تہٕ اَصٕل جاے۔ یہِ چھِ پنٛنہِ اَمہِ خوٗبصوٗرتی سۭتۍ واریاہ مشہوٗر۔ دَپان گوٚبرو، یہِ وادی چھِ دۄشوَیو سایڈَس اَکہِ ندی، اَکھ ندی چھِ اَمہِ مٔنٛزۍ وَسان۔ تہٕ اَتھ ندی منٛز چھِ اَکھ آب یوٗتاہ، اَمہِ ندی منٛز چھِ یُتھ آب صاف وَسان، یُس شیٖشہٕ یُتھ صاف چھُ آسان، یوٗتاہ صاف چھُ اَمیُک آب آسان۔ تہٕ دَپان، یہِ ہسا چھِ اللہ تعالیٰ ہَن پنٛنہِ قُدرت سۭتۍ، پنٛنہِ حُسنہٕ سۭتۍ اَمِچ مشہوٗری، اَمہِ مشہوٗری کِتھ پٲٹھۍ سُہ یہِ آسان چاند چھِ چمکان، یِتھ پٲٹھۍ چھِ یہِ تہِ۔ اَتھ ہسا چھِ اللہ تعالیٰ ہَن پنٛنہِ خوٗبصوٗرتی سۭتۍ ییٖژاہ سجٲومٕژ۔ دَپان گوٚبرو، لداخ یِم گاڑِ چھِ گژھان، یِم چھِ اَتہِ کمسٕے کالَس چھِ یِم اَتہِ گۄڈٕ رُکان۔ اَمہِ پَتہٕ چھِ یِم واتان اَکہِ گھنٹہٕ پَتہٕ کوٚت؟ اَتھ چھِ اَکھ لۄکُٹ گام اَکھ، یَتھ ناو چھِ بالتھل۔ تہٕ دَپان سۄنہٕ مرگ تہٕ بالتھل چھِ اَکھ کشمیٖری وٲڈ۔ یہِ چھِ کشمیٖری لفظ چھِ، کشمیٖری یہِ سون مرگ تہٕ بالتھل۔ دَپان سون مرگ معنی کیٛاہ چھُ اُردو پٲٹھۍ یِوان؟ یہِ چھِ کٲشُر لفظ سون مرگ۔ تہٕ کٲشِر پٲٹھۍ چھِ اَتھ وَنان سونے کی چراگاہ۔ بالتھلَس چھِ وَنان پہاڑ کے نیچے۔ دَپان گوٚبرو، یہِ ہسا چھِ باسان یہِ جاے، یہِ چھِ کیٛاہ؟ زَن آسمانَس چھُ، زَن چھِ اَتہِ اِنسان آسمانَس نزدیٖک واتان۔ زَن چھِ ہٮ۪وان ٹَچ کَرُن کَتھ؟ آسمانَس۔ اچھا بَچو، خُدا حافظ۔